وۄنۍ دٔپِو تُہۍ شب قدر کیٛاہ؟ شب قدر چھِ فری ہینڈس منٛز دِوان اللہ تعالیٰ۔ کیٛاہ؟ فری ہینڈس منٛز۔ سمجھ چھا یِوان؟ یِتھ کٔنۍ اَسہِ کانٛہہ موٚزوٗر کیٛاہ چھُ؟ اَسہِ تٔمِس دۄہس تٔمِس 500۔ اَسہِ دوٚپ تٔمِس ریٚتۍ نِش پونٛسہٕ، کر نِش پونٛسہٕ؟ 15,000 رۄپیہِ واتنٕے 30 دۄہہِ، تِم کیٛاہ؟ مگر أمِس بِچٲرِس پیوٚو منٛزٕے کُس تام بٮ۪مار، دوٚپُن، ہے، بہٕ یِمہٕ گرِ نظر۔ منٛزٕ چھُ یِوان مٲلکس جوش، دَپان، تہٕ أمۍ کٔر 20 دۄہن کٲم زبردست، ہا؟ سُہ ژھٕنان رۄپیَس 2-3 ساس کٔڑِتھ، کوٗتاہ؟ یا ژھٕنان رۄپیَس 1000، رۄپیَس 2-3 ساس، دَپان چھُس، رَٹ سا، خبر ضروٗرت ما لَگی پونٛسہٕ، ہا؟ پَتہٕ ییٚلہِ لاسٹٕکۍ دۄہ حِساب کَران، یہِ چھُ دَپان، مٲلِک صٲب، مےٚ آے 3000 دِنہٕ، دوٚپ، تِم ٲسۍ ژےٚ مےٚ پیٚٹھۍ وۄنۍ دِتمٕتۍ، تِم ما گٔے حِسابَس سۭتۍ؟ شبِ قدر گٔے یِمٕے 3000، کیٛاہ؟ شبِ قدر گٔے، اَصٕل حِساب کَر چھُ گژھان؟ عیٖذ برونٛٹھ اَکھ رَتھ۔ اور تۄہہِ چھا پَے زیادٕ گۄناہ کر چھِ گژھان؟ تٔتھۍ رٲژ۔ کیٛازِ؟ تراویح ما چھِ آسان پَرنہِ؟ سٲری کَڑان کارڈ کٔشِتھ، دَپان، بَلاے ساس مۄکلیو سورُے۔ کیٛاہ مۄکلیو؟ سورُے۔ کیٛاہ؟ نہ چھُ صُبحن سحر کھیوٚن۔ کیٛاہ؟ نہ چھُ تراویح پَرٕنۍ۔ یہِ چھُ دِوان کونٛژَن وَڑا پَران، دَپان، لٲگِو فِلمہِ جاے۔ آز چھُ سہل، کیٛاہ چھُ؟ حالانکہ تَمی دۄہ چھِ آسان شب گُزٲری کَرٕنۍ۔ تۄہہِ چھا سمجھ یِوان؟ بہٕ وَنہٕ شبِ قدرن پٮ۪ٹھ چھُ شۄنٛگُن، بلکہِ طاق رات یِم چھےٚ نا ٲخری عشرس منٛز، تِمن گژھِ نہٕ شۄنٛگُن۔ یِمن یی بار بار۔ کۭتیاہ آسن حٲج صٲب تِم، تِم پَرُس ٲسۍ مسجد پاکس منٛز، یوٗس ما چھِ؟ اَکہِ لَٹہِ موقعہٕ یِوان، شبِ قدر چھُ یِنہٕ وٲلۍ، نہ حظ سُہ چھُ اَسہِ بیٚیہِ۔ تَمہِ دۄہ تُہۍ یہِ شۄنٛگہِ، تٔمِس چھُ افسوس، تٔمِس چھُ بیوقوٗف تہِ چکر۔ یُس طاق راتن منٛز تہِ نِندرٕ کرِ، نہ حظ تیُتھ بیوقوٗفٕے چھُنہٕ کانٛہہ۔ بہرحال، وۄنۍ اگر شۄنٛگہِ تہٕ کم از کم فجر تہٕ خۄفتن تہِ اگر نہٕ پوٚر، کم از کم فجر تہٕ خۄفتن گژھِ جماعت سان۔ بہرحال، ٲخری رات، تَمہِ دۄہ چھُ مغفرتُک اعلان گژھان، تَمی دۄہ چھُ شۄنٛگان، تَمہِ دۄہ گژھِ نہٕ لڑ ترٛاوُن، تَمہِ دۄہ گژھِ شب کرُن۔ کیٛاہ گژھِ کرُن؟ شب کرُن۔ تَمہِ دۄہ چھُ اصل انعام آسان رَٹُن، کیٛازِ موٚزوٗرۍ گٔے نا تَمی دۄہ ختم۔ دُعا چھُ تَمہِ دۄہ قبوٗل گژھان۔ صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ، کیٛاہ؟ یا رسول اللہ، ماہِ رمضانس کیٛاہ منٛگو أسۍ زیادٕ پہن؟ یہِ آسہِ تۄہہِ تہِ سوال۔ واریاہ پرٛژھن تہٕ، نہ حظ، أسۍ کیٛاہ منٛگو، ماہِ رمضانٕے چھُ، زیادٕ کۄس عمل گژھِ کرٕنۍ؟ نہ۔ اگر منٛگنس منٛز چھُو تۄہہِ ونُن کیٛاہ منٛگو زیادٕ، فرمووُکھ، زٕ چیٖز کٔرۍزیو کثرت سان زیٚوِ پٮ۪ٹھ۔ کیٛاہ کیٛاہ؟ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ اچھا، بھائی، الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ کثرت سان کیٛاہ؟ وۄتھوٕنۍ، بیٚہوٕنۍ، مسجد گژھنہٕ وِزِ، کھٮ۪نہٕ وِزِ، لا الہ الا اللہ کیٛاہ؟ فرموو، بیٚیہِ تھٲیزیو توبہ استغفار کثرت سان۔ کیٛاہ؟ استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ۔ یہِ پرو کثرت سان۔ کیٛاہ پرو؟ تراویح پتہٕ چھُو نا تۄہہِ منٛزٕ گٔمٕژ سۄ بریک ژورن رکعتن چھُنا؟ تَمہِ ساتہٕ گژھن یِم کلمات دۄہراوٕنۍ۔ یِم وَنو بہٕ ژور کلمہٕ، یِم دۄہرٲیزیو۔ ٹھیٖک چھا انشاءاللہ؟ تسبیح یۄس تۄہہِ خۄش گژھِوٕ۔ کانٛہہ تسبیح چھےٚ تَمہِ ساتہٕ فرض پَرٕنۍ، وٲجِب تہٕ سُنت؟ نہ، نہ، متعین چھَنہٕ کینٛہہ۔ البتہ یِم تسبیح گژھن پَرٕنۍ۔ اَکھ ٲسِو پَران لا الہ الا اللہ تَمہِ ساتہٕ ضروٗری۔ بیٚیہِ ٲسِو پَران استغفر اللہ تعالی ربی من کل ذنب واتوب۔ فرمووُکھ، زٕ چیٖز مٔنٛگزیو کثرت سان ماہِ رمضانس۔ کیٛاہ حظ، کیٛاہ؟ اللہم انی اسألک الجنہ۔ کیٛاہ مٔنٛگزیو رۄبس؟ بیٚیہِ کیٛاہ؟ بیٚیہِ مٔنٛگزیو اَکہِ چیٖز نِش نجات۔ اللہم انی اعوذ بک من النار۔ رۄبا، اَسہِ دِ نجات کَمہِ نِش؟ کٔژ کلمہٕ ٲسِو زیادٕ پَران؟ ژور۔ لا الہ، استغفر اللہ تعالی ربی من کل ذنب واتوب الیہ۔ بیٚیہِ ہسا پَران، اللہم انی اسألک الجنہ، اللہم انی اعوذ بک من النار۔